مےٚ اوس نہٕ تیرِ نب لگان، مےٚ اوس دِلس کرنٹ لگان، مےٚ اوس خبر کیٛاہ گژھان، مےٚ اوس وٲنجی راوان۔ بہٕ ہسا نا، مےٚ تہِ بنہِ سلمان خان سٕنٛز زندگی، مےٚ کٔرۍ 12 ؤری وٲتۍ مےٚ۔ بار جو میں نے کمنٹ میں کری، اس کے بعد تو میں اپنے آپ بھی نہیں چینتا۔ ووٹ دِمہٕ بہٕ تٔمِس کِڈنی کرٛٮ۪ن منٛز۔ مگر تٔمِس چھِنہ کِڈنی وِڈنی ٹھیٖک، سورُے ٹھیٖک۔ مگر تٔمِس چھِ مےٚ پاگل سمجھان سٲری۔ پاگل تِم سمجھان کٔشیٖرِ منٛز سٲری کورِ لڑکہٕ سٲری چھِ دَپان یہِ چھِ پاگل۔ یہِ چھُ عام پاگل، أمِس تھٲیِو، یہِ تھٲیِو مٮ۪نٹَل ہسپتالَس منٛز۔ پَنُن مٲرتھٕے، بہٕ کَرٕ خودکُشی سیوٚد۔ گژھِ نا؟ دَپَس، اگر تۄہہِ فین چھُنا کَرورَن منٛز، مگر میون ہیوٗ فینٕے چھُنہٕ تۄہہِ کانٛہہ۔ کٔشیٖرِ منٛز چھُس بٕے لوتوا فین۔ مےٚ چھُ عُبید ناو، بہٕ چھُس سلمان خان ڈاے ہارڈ فین۔ بہٕ چھُس دَپان، بہٕ گژھٕ سلمان خانَس مِلُن، بہٕ مِلیوُس تٔمِس دۄیہِ لَٹہِ۔ وۄنۍ چھُس بہٕ ہٮ۪وان، بہٕ گژھٕ تٔمِس مِلُن، بیٚیہِ چھُ مےٚ کٕہٕنۍ تَماہ۔ بَس، سُہ گژھِ مےٚ اَکہِ لَٹہِ مِلُن بیٚیہِ۔ اگر ژٕ مِلیوُکھ تٔمِس، ژےٚ کیٛازِ چھُے بیٚیہِ مِلُن؟ بہٕ مِلہٕ ہا تٔمِس ییٚمہِ موٗجوٗب، سُہ گژھِ ہا مےٚ پننہِ، مےٚ شوق، سُہ گژھِ ہا مےٚ پننہِ فیملی سۭتۍ تھاوُن۔ تٔمۍ سٕے یی۔ کَرورَن منٛز ژےٚ فین، مگر مےٚ ہیوٗ فینٕے آسہِ تٔمِس وٲلڈَس منٛز کانٛہہ۔ ژٕ کیٛاہ؟ بہٕ چھُس یوٗت بوٚڑ فین تٔمۍ سُنٛد، تٔمۍ سٕنٛدِ موٗجوٗب ہٮ۪کہٕ بہٕ خوٗن دِتھ، خبر، بہٕ دِمہٕ پَنُن زُو، بہٕ دِمہٕ تٔمِس پَنُن، یہِ تہِ تٔمِس گژھِ نا، تٔمِس، ییٖتِس کالَس بہٕ چھُس نا تٔمِس ساتہٕ، بیٚیہِ خۄداے سُنٛد، گۄڈٕ خۄداے سُنٛد دۄیہِ خٲر، پَتہٕ بہٕ۔ بہٕ چھُس تنٛگ کران أمۍ ساروی، بہٕ ہسا پنٕنۍ زندگی کٔشیٖرِ منٛز، بہٕ ہسا نا، مےٚ تہِ بنہِ سلمان خان سٕنٛز زندگی، مےٚ کٔرۍ 12 ؤری وٲتۍ مےٚ۔ خانٛدر کَرُن۔ واریاہ زیادٕ فین، سُہ کۭتیاہ چھِ تۄہہِ پننہِ فیملی؟ تٔمِس ٲسۍ نہٕ کَرورَن منٛز، یُتھُے بہٕ تٔمِس مِلیوُس نا، تٔمۍ وُچھ مےٚ رِویٹَن منٛز، دوٚپُن، "ہے آپ"، دوٚپُن، "ہے کون ہے؟" دوٚپُس، "ہے آپ ہو۔" پَتہٕ دوٚپُن، پَتہٕ ترٛووُن اَسُن، پَتہٕ کوٚرُن نَستہِ یی۔ دوٚپُن، "بیٹا کوئی۔" ژٕ ہاو اَکہِ، کیٛاہ، ژٕ کوٗتاہ بوٚڑ فین سلمان خان؟ یُتھُے مےٚ اِنَرَس لگان رِویٹَن اِنَر، سلمان خان وُچھ مےٚ رِویٹَن اِنَر، مےٚ دوٚپ، "جاکٮ۪ٹ وایِٹ کَرُکھ۔" تٔمۍ دوٚپ، "یہ کون ہے؟" دوٚپُس، "یہ آپ ہو۔" پَتہٕ ترٛووُن اَسُن، پَتہٕ کوٚرُن یی نَستہِ۔ اچھا، ژےٚ کیٛاہ کیٛاہ چھُے سلمان خانُن ایکشن وٕنکیٚس چلان؟ اگر ژٕ یوٗتاہ ڈاے ہارڈ فین چھُکھ، ژےٚ کیٛاہ کیٛاہ چھُے تَگان سلمان خانُن ایکشن؟ باڈی؟ سورُے کینٛہہ۔ Body language? Body گٔے نہٕ مےٚ مُجِر، سلمان خان ییٖژاہ باڈی چھِ نا، یِم گٔے نا، اگر خبر کُس ہیٖرو آسہِ نا، یِم گٔے مےٚ نِش بَجہِ ہا بَجہِ۔ اَتہِ چھِ سلمان خان یوت مول سارنٕے۔ سُہ چھُ اَکہِ قٕسمہٕ یُس تٔمِس کیریَرَس منٛز یِوان چھِ، سُہ تٔمِس کیریَرٕے بَڑاوان۔ ژےٚ کٔژ لَٹہِ چھُکھ مِلیومُت؟ دۄیہِ لَٹہِ، سۄنمرگہِ، سُن اینڈ ہوٹل، سۄنمرگہِ۔ تھاج واسا چھُ فِلم بَناوان تٔمۍ 2003 منٛز، 2012 پٮ۪ٹھ گوٚوُس بہٕ تَتھ وٕچھان۔ ییٚلہِ تٔمۍ سٕنٛز فِلم ٲس نا تیرے نام لگان، مےٚ اوس دِلس کرنٹ لگان، مےٚ اوس خبر کیٛاہ گژھان، مےٚ اوس وٲنجی راوان۔ یُتھ سُہ ساوُنٛڈ اوس نا لگان، مےٚ اوس خبر کیٛاہ گژھان۔ ژٕ چھُکھ وٕچھان وٕنہِ تہِ سُہ فِلم؟ آ، بہٕ چھُس وٕنہِ تہِ وٕچھان۔ اچھا، سلمان خان کینٛہہ ایکشن ہاو، یُس سُہ مشہوٗر چھُ سُہ ایکشن، باڈی لینٛگویج اگر ژٕ۔ مگر ایکشن چھِ مےٚ تگٲنی۔ وۄنۍ کیٛاہ چھُکھ ژٕ، اگر سلمان خانس تہِ یہِ ویٖڈیو چھُ واتان، ژٕ کیٛاہ وَنکھ تٔمِس؟ دَپان شاٹَس منٛز کَتھ۔ دوستو، مجھے امید ہے آپ لوگوں کو یہ بات سب کچھ سمجھ میں آئی ہوگی۔ مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا۔ چلو دوستو، میرا آج کا ویڈیو اتنا ہی۔ ملتے ہیں کسی اگلی ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعاؤں میں یاد رکھنا۔ باقی السلام علیکم۔